الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ قطر الندیٰ وبل الصدہُک یُس زَن اَسہِ شروٗعات آز چھِ کَرٕنۍ اَمہِ کِتابہِ ہٕنٛز۔ تہٕ گۄڈٕنیُک یُس زَن اَصٕل چھُ، متن چھُ قطر الندیٰہَس، سُہ چھُ الکلمۃ قول مفرد۔ الکلمۃ قول مفرد۔ کلمہٕ چھِ وَنان مفرد قولس، یعنی کلمہٕ چھِ وَنان تَتھ قولس یُس زَن مفرد آسہِ۔ چوٗنٛکہِ ییٚمہِ گٔڑۍ أسۍ وٕچھان چھِ، أسۍ چھِ وٕچھان نحوٕ چٮ۪ن اکثر کِتابن منٛز چھُ آسان لیکھِتھ، کلمہٕ ہسا گوٚو لفظ وضع لمعنى مفرد، یہِ ہسا چھُ اکھ سُہ لفظ یُس وضع چھُ آسان آمُت کرنہٕ۔ مگر ییٚتھس چھُ لیکھان ابن ہشام الکلمۃ قول مفرد۔ أمۍ کیازِ لیوٗکھ یہِ قول مفرد؟ چوٗنٛکہِ یُس زن کلمہٕ چھُ آسان، کلمہٕ چھِ أسۍ ونان سیوٚدُے تتھ یُس زن بامعنی لفظ آسہِ یا جملہ مفیدہ آسہِ۔ یِتھ پٲٹھۍ زن قرآن مجید مثال چھُ دِوان، کلا انہا کلمۃ ہو قائلہا، یعنی ہرگز نہٕ، یہِ کتھ چھِ اکٕے یُس سُہ ونان چھُ۔ سُہ کیٛاہ گوٚو؟ رب ارجعون لعلی اعمل صالحا فیما ترکت۔ اے پروردگارا، اگر ژٕ بیٚیہِ اَسہِ سوزکھ، یہِ کینٛژھا اَسہِ بُلو، یہِ کینٛژھا اَسہِ پتھ کُن ترٛوو، أسۍ کرہو بیٚیہِ تہِ۔ گوٚو، اَتھس چھُ مُراد، یُس یہِ کلمہ چھُ، یہِ ہسا چھُ اَتھس لفظِ مفرد مُراد، قولِ مفرد مُراد۔ لفظ یُس زن آسان چھُ، لفظ چھُ ونان بے معنی تہِ، لفظ چھُ ونان بامعنیس تہِ، دۄنوٕنی چھُ ونان۔ مگر کلمہٕ چھِ ونان أسۍ قولِ مفردس، قول چھُ ونان تٔتھۍ یُس زن آسہِ بامعنی، تتھ چھِ ونان أسۍ قول۔ توے چھِ ابن ہشام سٕنٛز کِتاب یہِ اکھ، مٲنِو تُہۍ، خوٗبصوٗرتی اکھ اَمِچ یہِ، أمۍ چھُ کوٚرمُت استعمال الکلمۃ قول، أمۍ کوٚر نہٕ استعمال لفظُن کینٛہہ۔ یہِ چھُ خاص خیال تھاوُن۔ چوٗنٛکہِ ییٚمہِ گٔڑۍ أسۍ وٕچھو، اتھ منٛز چھُ یُس یہِ کلمہٕ چھُ، اتھ کلمس کٔژ لُغت چھِ استعمال یِوان کرنہٕ؟ اتھ کلمس ہسا چھِ تقریباً ترٛےٚ لُغت استعمال گژھان۔ کٔژ لُغت؟ ترٛےٚ لُغت۔ ترٛےٚ لُغت۔ اکھ گوٚو کلمۃ بکسر اللام، یعنی لامس تلہٕ کنہِ ییٚلہِ زیر آسہِ، یہِ ہسا چھُ فصیح یِوان ماننہٕ۔ تہٕ حجازیٖن یِم زن چھِ، تِم چھِ یہِ لُغت استعمال کران۔ امیُک جمع چھُ کلمٌ۔ دوٚیُم چھِ کلمۃ بکسر الکاف، یعنی کافس آسان زیر چھِ اور سکون اللام، لامس پٮ۪ٹھ کنہِ چھِ جزم آسان، یعنی کلمۃ۔ اکھ ووٚن مےٚ تۄہہِ کلمۃ، یُس أسۍ عام طور پٲٹھۍ استعمال چھِ کران۔ دوٚیُم چھُ کلمۃ بکسر الکاف سکون اللام، یعنی لامس چھُ جزم تہٕ کافس چھِ زیر۔ امیُک جمع چھُ کلمٌ۔ ترٛیٚیِم چھُ کلمۃ بفتح الکاف، یعنی کافس پٮ۪ٹھ ییٚلہِ زبر آسہِ، سکون لام، لامس پٮ۪ٹھ ہسا چھِ جزم، تہٕ یہِ امیُک جمع چھُ کلمٌ۔ یہِ ہسا چھِ بنو تمیمٕچ لُغت۔ یِم چھِ ترٛےٚ لُغت کلمس متعلق آسان۔ حالانکہ ابن ہشامن یُس استعمال کوٚرمُت چھُ الکلمۃ قول مفرد، یہِ کلمہٕ ہسا چھُ مفرد قول۔ مےٚ ووٚن تۄہہِ، اتھ چھُ اکھ وجہ یہِ کہِ یُس کلمہٕ آسان چھُ، یہِ ہسا چھُ آسان بامعنی لفظ، اور بامعنی لفظہٕ خٲطرٕ چھُ قول ساروی کھۄتہٕ بہتر روزان۔ اگر أسۍ لفظُن استعمال کرو، لفظس منٛز یی بامعنی تہِ، لفظس منٛز یی بے معنی تہِ، یُس زن عام نحون منٛز استعمال کران چھِ، تیٚلہِ چھِ تتھ سۭتۍ تھاوُن وضع، یُس زن أسۍ کران چھِ الکلمۃ لفظ وضع لمعنى مفرد، یعنی یُس ہسا کلمہٕ چھُ، یہِ ہسا چھُ واضح آمُت کرنہٕ۔ مگر یُس ییٖژ بٔڑ عبارت چھِ، یہِ چھُ ابن ہشامن پننہِ کِتابہِ منٛز قطر الندیٰہس منٛز اوٚنمُت، توے پیٚیو تۄہہِ یہِ کتھ ضروٗری مانٕنۍ کہِ قطر الندیٰ مطلب گوٚو شبنمٕکۍ قطرٕ، مگر یہِ چھِ تِمن علمہٕ والٮ۪ن ہٕنٛز، یِمن سٮ۪ٹھاہ ترٛیش آسہِ لٔجمٕژ، تِمن چھِ یہِ شبنم کیو قطرو سۭتۍ یہِ ترٛیش ژَلراوان۔ سُہ گوٚو تی، الکلمۃ قول مفرد۔ اتھ چھِنہٕ زیٖٹھ یۄس أسۍ ڈِٹیل دِوان چھِ، لفظِ مہمل، لفظِ موضوع، پتہٕ ہسا چھُ اتھ یہِ، پتہٕ ہسا چھُ اتھ ہُہ۔ شارٹ چھُ ابن ہشامن لیوٗکھمُت، الکلمۃ قول مفرد، کلمہٕ ہسا چھُ مفرد قولس ونان، یعنی کلمہٕ ہسا گوٚو بامعنی لفظ، شارٹ طریٖقس منٛز۔ یہِ چھُ ابن ہشامن لیوٗکھمُت اور امِچ مثال چھِ تٔمۍ دِژمٕژ قرآنِ مجیٖد سۭتۍ۔ گوٚو اسہِ توٚر فکرِ، کلمس چھِ یِم ترٛےٚ لُغات اور سۭتۍ ہٮ۪تھ یُس زن کلمہٕ آسان چھُ، یہِ ہسا چھُ آسان مفرد قول۔ انشاءاللہ پگاہ کرو اتہِ برونٛٹھ کُن شروع۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔